لگہٕ ہوے پٲری۔ مال و اولاد سمی سٲری۔ اللہ۔ یا رسول اللہ۔ گُزر ما واو چھُے مدیٖنَے ژےٚ، ہیٚتم ہمراہ نِتم مدیٖنَے مےٚ۔ اللہ علیک یا رسول وسلم علیک۔ یا حیات النبی، حیا چھُنا۔ اتھٕ نٮ۪بر کٔرِتھ سٲری۔ یا حیات النبی، حیا چھُنا۔ حاضرن باعث چھُنا۔ اللہ علیک یا رسول اللہ۔ میانہِ نبی، یتھ منٛز چھِ گۄناہ گار پراران، یتھ منٛز چھِ بے روزگار پراران، دوٗرِ پٮ۪ٹھ آمٕتۍ یور۔ آز چھُ پیٖر صٲبس گرِ مولوٗد، سُہ کرِ سانہِ خٲطرٕ دعا، سانٮ۪ن مُشکِلاتن کرِ حل ذاتِ پاکہِ حضرتِ اللہ۔ أسۍ حض چھِ یِہوٚے آش ہٮ۪تھ آمٕتۍ یور، یِہوٚے طمع ہٮ۪تھ چھِ یور آمٕتۍ۔ پروردگارِ کائنات، آز کر تہٕ سانٮ۪ن مُشکِلاتن حل۔ فرماوان، ییٚلہِ أمِس خاتوٗنہِ وۄنۍ یہِ سختی آیہِ، ییٚلہِ بٔچی تہِ وۄنۍ أتھی انتقال کوٚر، دۄنوٕے بٔچِیو، أمۍ تہِ کوٚر أتھی انتقال، مگر أمۍ اوس نہٕ بوٗزمُت، فَإِنَّ مَعَ الْعُسْرِ يُسْرًا۔ ہے، ییٚلہِ کانٛہہ تہِ سختی آسی نا یِوان، تَمہِ ساتہٕ ٲسۍ میٛانہِ نوجوان بایا، میٛانہِ بُزرگا، پَلوَن نہ ٲسۍ چاکھ تَمہِ ساتہٕ دِوان کینٛہہ، پَلو نہ ٲسۍ تَمہِ ساتہٕ ژَٹان کینٛہہ۔ میٛانہِ بُزرگا، ژےٚ چھُتھ ایمان، آمنت باللہ و ملائکتہ و کتبہ۔ ییٚلہِ ژےٚ ایمان چھُتھ اوٚنمُت خٲرَس تہِ تہٕ شرَس تہِ، تَمہِ ساتہٕ تہِ ٲسۍ پَران الحمدللہ رب العالمین۔ تَمہِ ساتہٕ تہِ ٲسۍ میٛانہِ بُزرگا صبر کران۔ ییٚلہِ آ موج نیرِ ییٚمہِ دُنیا فٲنی منٛز، پَلوَن نہ ٲسۍ چاکھ دِوان کینٛہہ میٛانہِ بایا۔ ییٚلہِ آ بابہٕ صٲب نیرِ ییٚمہِ دُنیا منٛز، پَلوَن نہ ٲسۍ میٛانہِ بُزرگا چاکھ دِوان۔ اگر خبر کوٗتاہ تہِ مُصیٖبت آسی نا یِوان، تَمہِ ساتہٕ تہِ ٲسۍ شُکُر کران ادا دربارِ ذاتِ پاکہِ حضرتِ۔ کیازِ میانہِ نوجوان بایا، أمِس خاتوٗنہِ ہُنٛد وقت پاو یاد، ییٚمِس دۄنوَے بٔچی برونٛٹھ کَنہِ آیہِ مارنہٕ۔ أکِس بٔچی آو کھَش تہِ کرنہٕ، سیٖنَس پٮ۪ٹھ خوٗن گوٚو چالوٗ۔ مگر میانہِ بُزرگ، أمۍ سُنٛد تاب کوٗتاہ تَمہِ ساتہٕ، أمۍ سُنٛد صبر کوٗتاہ تَمہِ ساتہٕ۔ ییٚلہِ حضرت آسیان یہِ وٕچھ یور، أمِس تہِ دیُت أنٛدرٕ ایٖمانن غٲرت۔ ایٖمانن دیُت أمِس تَمہِ ساتہٕ غٲرت، أمِس ژٔج آواز، اے فرعونِ لعین، آر تہِ آوٕے نا۔ ییٚمِس معصوٗم بٔچی ژےٚ یِمن کُس حسبِ حال کوٚرُتھ ژےٚ، یِمن شِشتٕر میٚخ ؤلِتھ ژےٚ روٚے زٔمیٖنَس کُن۔ ییٚلہِ فرعونن یہِ بوٗز، یہِ دوٚپنَس، اے آسیا، ژٕ چھَکھ میٲنۍ خانداری، میٲنۍ رفیٖقِ حیات، ژٕ مہٕ کر مےٚ مُخالفت۔ مےٚ چھُ کوٚرمُت دعویٰ، انا ربکم الاعلیٰ۔ مگر أمِس ٲس پَے، فإن مع العسر یسرا۔ اگر وٕنکیٚس سختی، مگر پگاہ دی آسٲیِش ذاتِ پاکہِ حضرت دی۔ مگر میانیو بزرگو، میانیو نوجوان بایو، فرعونن ییٚلہِ بوٗز یہِ پننہِ خاندارنہِ ہُنٛد کلام، دوٚپنس، آسیا خبردار، بیٚیہِ نِیِم پنٕنۍ کلام واپس، نتہٕ کرٕ بہٕ پننہِ دولت خانہٕ منٛزٕے نٮ۪بر۔ نتہٕ کَڑٕ بہٕ پننہِ بادشاہ خانہٕ منٛزٕے نٮ۪بر۔ دوٚپنَس، مےٚ کیٛاہ چٲنِس بادشاہ خانَس کرُن؟ مےٚ کیٛاہ چٲنِس دولت خانَس کرُن؟ مےٚ گژھِ رٲزۍ روزُن سوزَس۔ مےٚ گژھِ رٲزۍ روزُن۔ ییٚلہِ نمروٗدن نارس منٛز ترٛایاو کُس؟ ابراہیم پیغمبر علیہ الصلوۃ والسلام۔ تٔمِس آیہِ نا تمہِ ساتہٕ ملک، واو تُلن وول ملک آوُس۔ دوٚپنس، ابراہیم، تلہٕ حض دِ مےٚ حُکُم، بہٕ حض تُلہٕ تیوٗت واو، یہِ نار واتناوٕ بہٕ سٲرسٕے یِمن پہاڑن۔ یہِ نار واتناوٕ بہٕ سارنٕے یِمن پہاڑن۔ چٲنِس أکِس ذرس گوٚژھ نہٕ واتُن خلل۔ دوٚپنس، مےٚ چھَنہٕ چٲنۍ تہِ ضروٗرت کینٛہہ۔ مےٚ چھَنہٕ چٲنۍ۔ ییٚلہِ ابراہیم پیغمبر علیہ الصلوۃ والسلام نارس منٛز ہیوٚت والنہٕ یُن، روٗد ترٛاوَن وول ملک آو، اے ابراہیم، مےٚ دِ ژٕ حُکمٕے یوت، مےٚ دِ آرڈرٕے یوت، بہٕ ترٛاوٕ تیوٗت روٗد، تیوٗت روٗد ترٛاوٕ بہٕ، یہِ سورُے زیُن گوٚژھ یِرٕ گژھُن۔ دوٚپنس، چٲنۍ تہِ چھَم نہٕ ضروٗرت کینٛہہ، ییٚمِس بہٕ عاشق چھُس نا گوٚمُت، ییٚمِس بہٕ دیوان چھُس نا گوٚمُت، بہٕ وٕچھٕ سُہ کیٛاہ کرِ آز مےٚ سۭتۍ، مےٚ چھَنہٕ چٲنۍ ضروٗرت۔ جبریل امین علیہ الصلوۃ والسلام آوُس، اے ابراہیم، توٚت واتی نہٕ کانٛہہ یوٚت بہٕ واتَے، وَن تٔمِس ما چھُے کینٛہہ وَنُن۔ دوٚپُن، نہ، چٲنۍ تہِ چھَم نہٕ کِہیٖنۍ ضروٗرت۔ وٕچھو کیٛاہ کرِ آز مےٚ سۭتۍ ذاتِ پاکہِ حضرت اللہ۔ ہتا میانہِ بزرگا، ییٚلہِ ژٕ پٔزۍ پٲٹھۍ آسٮ۪تھ نا پیٖر کٲمِل سٕنٛدِس دامنس تھپھ ترٛٲومٕژ، چٲنِس مویہِ والس تہِ نا گژھِ خلل کینٛہہ۔ ییٚلہِ ژےٚ خۄدا تہٕ نبی آسی نا رٲضۍ، ییٚلہِ ژےٚ مول موج تہِ رٲضۍ آسی نا، ییٚلہِ پیٖر کٲمِل تہِ رٲضۍ آسی نا، چٲنِس مویہِ والس تہِ نا گژھِ خلل کینٛہہ۔ مگر ییٚلہِ ژےٚ تمہِ طریٖقہٕ میانہِ بزرگا ہٕنٛدِس دامنس تھپھ آسٮ۪تھ ترٛٲومٕژ، یِہنٛدِس دامنس ژےٚ تھپھ آسہِ، تٔمی چھے دیُن کرٛٮ۪کھ۔ ژےٚ چھے میانہِ حالٕچ خبر میانہِ پیٖر، ژےٚ چھے میانہِ۔ تُلُم تھوٚد پیوسَے پتھر میانہِ پیٖر، تُلُم تھوٚد پیوسَے۔ ژےٚ چھے میانہِ حالٕچ، ژےٚ چھے سانہِ حالٕچ میانہِ پیٖرو، ژےٚ چھے سانہِ حال۔